اور یہِ چھَنہٕ کانٛہہ بٔڑ کَتھ کِہیٖنۍ، تِکیٛازِ خاندانِ محمد و آلِ محمد زاے أتھۍ مسجدِ منٛز، أتھۍ مسجدِ منٛز کٔرٕکھ شہادت حٲصِل۔ یہِ چھُ میراث، ہاں؟ ییٚتٮ۪تھ علی سُنٛد یا اولادِ پیغمبر ہُنٛد مانن وول آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اکھ عزت تہٕ آبروٗ کہِ أسۍ چھِنہٕ کُنہِ جایہِ مران تِژھ جایہِ یُس نجس العین جاے آسہِ۔ أسۍ مرو مسجدِ منٛز، أسۍ گژھو شہیٖد مسجدِ منٛز، أسۍ گژھو نہٕ شہیٖد کُنہِ ناپاک جایہِ پٮ۪ٹھ کِہیٖنۍ۔ اور کٲنٛسہِ جوان سٕنٛدِ زبٲنہِ گژھِ نہٕ یہِ لفظ نیرُن کہِ مثلاً یِتھ پٲٹھۍ عام یِم سادٕ لوٗ ذٲکِر یا سادٕ لوٗ عٲلِم آسہِ کانٛہہ، پتہٕ چھُ سُہ ونان کہِ یہِ ہسا کوٚر پاکستان کیو سُنیو۔ سُنی ہیٚکہِ نہٕ یہِ کار کٔرِتھ، اکھ مُسلمان ہیٚکہِ نہٕ یہِ کار کٔرِتھ، میانیو عزیٖزو، کِہیٖنۍ۔ بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق تھاوان کہِ اکھ مُسلمان کرِ یہِ کار۔ مُسلمان گوٚو سُہ، ییٚمۍ پیغمبر اسلام سٕنٛدِس حُکمس اقرار کوٚر، سُہ کرِ نہٕ یہِ عمل کِہیٖنۍ۔ لہذا اسہِ چھُنہٕ حق بنان أسۍ ونو یہِ کوٚر کٲنٛسہِ سُنی برادری ہُنٛد، بلکہِ یہِ چھُ اسرائیلٕچ تہٕ امریکہٕچ اکھ دہشت گردی، یِم تِم بنٲے تِمو دہشت گرد پننہِ طرفہٕ۔ مگر بٕتھِس پٮ۪ٹھ تھووکھ ریش ہن تہِ، کلس پٮ۪ٹھ تھووکھ عمامہٕ ہن تہِ، اور لُکن لوٚگ یہِ دھوکہٕ، تِم چھِ سُنی برادری ہٕنٛدۍ، حالانکہ سُنی برادری کرِ نہٕ یِژھ حرکت کِہیٖنۍ۔ اور یِم چھِ یِم تکفیری دہشت گرد مُسلمانن درمیان تفرق پردازی کران، پانہٕ ؤنۍ اسہِ تفرق۔ دوٚیمہِ طرفہٕ وٕنکیٚنس یُس عام تہٕ اہم کتھ چھِ تُہنٛدِ باپتھ، سُہ چھُ یہِ کہِ یُس حالس منٛز پٔتمِسٕے جُمعس پٮ۪ٹھ گوٚو حظ سُہ، پٔتمِس جُمعس پٮ۪ٹھ یُس پاکستانس منٛز امام بارگاہ خدیجۃ الکبریٰ ہس منٛز مُصلیٖن حالتِ نمازِ منٛز ٲسۍ، بلکہِ حالتِ سجدس منٛز ٲسۍ، تِمن ژاو تور اکھ بدکار تکفیری دہشت گرد، یُس خودکش بم گٔنڈِتھ اوس، یتھ منٛز تٔمۍ پنُن پان تہِ وٲصِلِ جہنم کوٚر اور بر وقت 32 یا پتہٕ ووٚنُکھ کہِ 40 پٮ۪ٹھ تہِ ہسا ووت تعداد، بلکہِ زیادٕ تہِ ما آسہِ گوٚمُت، یِم کٔرۍ تٔمۍ بر وقت شہیٖد اور یِم ٲسۍ حالتِ سجدس۔ یہِ چھَنہٕ کانٛہہ بٔڑ کتھ کِہیٖنۍ، تِکیٛازِ خاندانِ محمد و آلِ محمد زاے أتھۍ مسجدِ منٛز، أتھۍ مسجدِ منٛز کٔرٕکھ شہادت حٲصِل۔ یہِ چھُ میراث، ہاں؟ ییٚتٮ۪تھ علی سُنٛد یا اولادِ پیغمبرن ہُنٛد مانن وول آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اکھ عزت تہٕ آبروٗ کہِ أسۍ چھِنہٕ کُنہِ جایہِ مران تِژھ جایہِ یُس نجس العین جاے آسہِ۔ أسۍ مرو مسجدِ منٛز، أسۍ گژھو شہیٖد مسجدِ منٛز، أسۍ گژھو نہٕ شہیٖد کُنہِ ناپاک جایہِ پٮ۪ٹھ کِہیٖنۍ۔ اور کٲنٛسہِ جوان سٕنٛدِ زبٲنہِ گژھِ نہٕ یہِ لفظ نیرُن کہِ مثلاً یِتھ پٲٹھۍ عام یِم سادٕ لوٗ ذٲکِر یا سادٕ لوٗ عٲلِم آسہِ کانٛہہ، پتہٕ چھُ سُہ ونان کہِ یہِ ہسا کوٚر پاکستان کیو سُنیو۔ سُنی ہیٚکہِ نہٕ یہِ کار کٔرِتھ، اکھ مُسلمان ہیٚکہِ نہٕ یہِ کار کٔرِتھ، میانیو عزیٖزو، کِہیٖنۍ۔ بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق تھاوان کہِ اکھ مُسلمان کرِ یہِ کار۔ مُسلمان گوٚو سُہ، ییٚمۍ پیغمبر اسلام سٕنٛدِس حُکمس اقرار کوٚر، سُہ کرِ نہٕ یہِ عمل کِہیٖنۍ۔ لہذا اسہِ چھُنہٕ حق بنان أسۍ ونو یہِ کوٚر کٲنٛسہِ سُنی برادری ہُنٛد، بلکہِ یہِ چھُ اسرائیلٕچ تہٕ امریکہٕچ اکھ دہشت گردی، یِم تِم بنٲے تِمو دہشت گرد پننہِ طرفہٕ، مگر بٕتھِس پٮ۪ٹھ تھووکھ ریش ہن تہِ، کلس پٮ۪ٹھ تھووکھ عمامہٕ ہن تہِ، اور لُکن لوٚگ یہِ دھوکہٕ، تِم چھِ سُنی برادری ہٕنٛدۍ، حالانکہ سُنی برادری کرِ نہٕ یِژھ حرکت کِہیٖنۍ۔ اور یِم چھِ یِم تکفیری دہشت گرد مُسلمانن درمیان تفرق پردازی کران، پانہٕ ؤنۍ اسہِ تفرق تراوان۔ لہذا اتھ کتھِ منٛز چھُ اسہِ ضروٗری ہوشیار روزُن کہِ أسۍ دِمو نہٕ یِمن تفرقاتن پننٮ۪ن صفن درمیان جاے کِہیٖنۍ۔ أسۍ روزو ہوشیار یِمو چیٖزو نِش اور انشاء اللہ المستعان یِم چیٖز روزن گژھان تیٖتِس کالس، ییٖتِس کالس سون وقتُک امام حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف یتھ دُنیاہس منٛز تشریف انہِ اور سُے چھُ پننِس جدس حضرت امام حسین سُنٛد منتقم بٔنِتھ یتھ دُنیاہس منٛز یِوان اور سُے ہیٚیہِ یِمن تکفیری دہشت گردن تہِ تمہِ ساتہٕ امیُک بدلہٕ۔ مگر اتھ درمیان گژھِ نہٕ اسہِ پانہٕ ؤنۍ تفرقٕچ کتھ گژھٕنۍ کِہیٖنۍ۔ امہِ خٲطرٕ چھُ اسہِ بالکل ہوشیار روزُن کہِ أسۍ دِمو نہٕ دہشت گردن پننٮ۪ن صفن درمیان تفرق پٲدٕ کرنہٕ کِہیٖنۍ، تِکیازِ سُنی چھِ سٲنۍ بٲے، أسۍ چھِ سُنیَن ہٕنٛدۍ بٲے، تِم چھِ سٲنِس دُکھس دردس منٛز اسہِ بکار یِوان، أسۍ یِمو تِمن دُکھس تہٕ دردس منٛز بکار۔ مگر یُس ترٛیٚیِم فریق، چاہے سنی مسجد منٛز بم لگایہِ یا شیعہ مسجد منٛز بم لگایہِ یا کُنہِ تہِ اجتماعس منٛز، سُہ اجتماع یتھ منٛز ذکرِ خدا آسہِ گژھان، یِمن جاین منٛز بم چلایہِ، سُہ گژھِ نہٕ آسُن نہ سنی، نہ گژھِ آسُن شیعہ، بلکہ سُہ گژھِ آسُن امریکہٕکۍ تہٕ اسرائیلٕکۍ طرفہٕ اکھ تکفیری دہشت گرد، ییٚمِس مقابلس منٛز أسۍ مِل جُل کٔرِتھ آواز چھِ دِوان کہِ أسۍ ہسا چھِ یِمن دہشت گردن خلاف ہمیشہٕ آواز تُلنہٕ خٲطرٕ تیار۔ لہذا میانیو عزیزو، یہِ اوس خصوصیت سان کینٛہہ خاص پیغامات یا خاص حالات حاضرٕ، یُس تُہۍ